اکھ رٮ۪تھ تہٕ کٔژ تام دۄہ روٗدۍ وۄنۍ ماہِ رمضانس، مگر شاید چھُس بہٕ یہِ وننس منٛز پٔزیور۔ واریاہ مسلمان آسن سانٮ۪ن بستین منٛز تِم، یِمو نہٕ پٔتمہِ رمضان پٮ۪ٹھ یتھ رمضانس تام آسہِ وُنیُک تام قرآن مجیدٕے کھولمُت۔ واریاہ۔ پتہٕ چھِ ونان گرن منٛز چھُنہٕ سکوٗنٕے۔ پتہٕ چھِ انان پیٖر صٲبن، پیٖر صٲب کیٛاہ کرِ؟ درویش صٲب کیٛاہ کرِ؟ ژےٚ کر پوٚرُتھ قرآن مجید؟ ژےٚ اوسُے وننہٕ آمُت، گرن منٛز پٔرِو سورہ بقرہ، گرن منٛز پٔرِو کم از کم فجرٕ پتہٕ سورہ آل عمرانُک ٲخری رکوع۔ یِمن شک چھُ گرن منٛز چھِ معاملات ادھر ادھر، تِم پٔرِو پرٛٮ۪تھ فجرٕ پتہٕ گرن منٛز سورہ آل عمرانُک ٲخری رکوع۔ یہِ کرایہ دارن پٮ۪ٹھ مہٕ تھٲیِو دیٖن ویٖن۔ کرایہ دارن پٮ۪ٹھ مہٕ تھٲیِو دیٖن کینٛہہ۔ مردٕ تہِ تھٲیِو کرایہ دارن پٮ۪ٹھٕے۔ کرایہ دارٕے چھِو انان مردن تہِ فاتحہ پرنہٕ خٲطرٕ، پانہٕ چھِو نہٕ نیٚچوٮ۪ن تہٕ کورٮ۪ن توفیق۔ صرف چھُ کرایہ دارن پٮ۪ٹھ تھوٚومُت سورُے دیٖن، پانہٕ چھِو نہٕ کرنہٕ خٲطرٕ تیار۔ صرف لوگوُ پنُن پان پیٖر پرستی اندر، درویش پرستی اندر۔ پانہٕ بنٲیِو معموٗل، پرٛٮ۪تھ نٮ۪مازِ پتہٕ پٔرِو الحمد شریف اکہِ لٹہِ۔ رٔٹِو مےٚ نِش وظیفہٕ از طالبِ علمس نِش۔ پیشن نٮ۪ماز ٲسِن، دِگر نٮ۪ماز ٲسِن، شام نٮ۪ماز ٲسِن، خۄفتن نٮ۪ماز ٲسِن، یہِ چھُ آزموٗدٕ نُسخہٕ۔ الحمد شریف پٔرِو اکہِ لٹہِ، آیت الکرسی پٔرِو اکہِ لٹہِ، سورہ بقرٕکۍ ٲخری زٕ آیت پٔرِو اکہِ لٹہِ، سورہ حشرٕکۍ ٲخری ترٛےٚ آیت پٔرِو اکہِ لٹہِ، الم نشرح لک پٔرِو اکہِ لٹہِ، قل یا ایھا الکافرون پٔرِو صُبحن تہٕ شامن اکہِ اکہِ لٹہِ، قل ھو اللہ احد، فلق تہٕ ناس پٔرِو صُبحن تہٕ شامن ترٛیٚیہِ ترٛیٚیہِ لٹہِ، دۄہس پٔرِو اکہِ اکہِ لٹہِ۔ دم کٔرِو پننِس پانس، وٕچھِو تمام آفات و بلیاتو نِش دیٖوٕ نجات ذاتِ پاکِ حضرت اللہ۔ کرایہ دارن پٮ۪ٹھ مہٕ تھٲیِو۔